کوئی ان ولاگرز کو بتائے، اَسہِ چھِنہٕ مکان زٕہٕنۍ وٕچھمٕتۍ۔ نہ، أسۍ چھِ ٹٮ۪نٛٹَن منٛز، پارٮ۪ن منٛز بسان، وۄنۍ چھِ آسان یوٗٹیوٗب کھولُن، اَتہِ چھِ آسان ہوم ٹوٗر۔ یہِ گوٚو باتھ روٗم، یہِ گوٚو مےٚ بوٗٹ، یہِ گٔے دٲر، اَتھ چھِ قبضہٕ، ہُہ گوٚو دروازٕ۔ نہ، تُہُنٛد مطلب چھُ اَسہِ چھِنہٕ دروازَے، أسۍ چھِ دارِ کِنۍ اَندَر نٮ۪بَر کَران۔ गजब बेइज्जती है। پتہٕ حظ گٔے سٲنۍ وازوان ولاگر۔ ژٕ وَن تہٕ مےٚ اکھ کتھ، اَسہِ چھُنہ وازوان کھیوٚمتُے زانٛہہ۔ अरे बाप रे, ये तो धोती खोल रहा है। یہِ گوٚو رِستہٕ، یہِ گوٚو کباب۔ نہ، أسۍ چھِ وَنان کبابس رِستہٕ، رِستس کباب۔ گاش ٲسِتھ کٔرِتھ چھُو تُہۍ أنۍ لاگان۔ Oh my God! پتہٕ حظ گٔے تِم سٲنۍ موٹو ولاگر۔ کلس پٮ۪ٹھ چھِ ہیلمٹ، تتھ چھِ کیمرا۔ تیٚلہِ کٔرۍتو سٲری کٲم، یِمن تہِ بایکہٕ چھو، أنۍتو ہیلمٹ، لٲگۍتو کیمرا، پٔکۍتو۔ میرا منہ سے نکل گئی، میری زبان ٹوٹ گئی یار۔ پتہٕ چھُ نیٚبرِم کانٛہہ وٕچھِتھ دَپہِ، یِم چھِ سٲری پاگل گٔمٕتۍ۔ دیکھا آپ نے لاپرواہی کا نتیجہ ہے۔ تُہٕنٛدِ حساب زن ییٚتہِ سٲری پیرالایزڈ، کانٛہہ سینسٕے چھِنہٕ کٲم کران، وۄنۍ چھِو تُہۍ ہیٚچھناوان اَکہِ اَکہِ، یہِ گوٚو یِتھ کٔنۍ وٕچھُن، یہِ گوٚو پکُن، یہِ گوٚو بوزُن۔ کھوٚتوا گیوٗر، اَسہِ مت کھٔٹتو یوٗر۔ بات تو صحیح ہے، دوڑنا تو پڑتا ہے۔ گٮ۪وَن وٲلۍ مان ہوے۔ ہے، ژٕ ہا چھُکھ بڑٕ بیکل، ہے، مےٚ دوٚپ ژٕ وَنکھ خبر کیٛاہ، ژٕ ہا بیکل، ہے۔